سٲری رب ترٛوونس یارن خۄدایا ہو۔ سٲری رب ترٛوونس یارن خۄدایا ہو۔ بہٕ مورُس ہا تٔمی سٕنٛدۍ بٮ۪مارن۔ ژٕ کیٛاہ ژاسٕے حظ کران ییٚتہِ پٮ۪ٹھ؟ ہو، مِلے صٲبَس چھُنہ پگاہ آڈیشن دیُن۔ ژےٚ کریتھا رجسٹریشن؟ مےٚ کرے تَتھ اوترٕ رجسٹریشن۔ ژےٚ تہِ چھا کٔرمٕژ؟ مےٚ تہِ چھُ۔ ہے، بہٕ اوسَے وۄنۍ تَمِچی تیٲری کران، مےٚ بیوٗٹھٕے ہوٚٹُے۔ اَدٕ کر علاج وٕنکیٚنَس سُلہِ گرِ، پگہٕے چھُنہ۔ اَدٕ کیٛاہ، پگہٕے بیٚیہِ نا تَتہِ پرابلم گژھی۔ تو پریشٲنی آ ؤژھ۔ وۄنۍ گژھِ صُبحَس تام مےٚ ہوٚٹ گژھُن ٹھیٖک۔ مہ ہےٚ ٹینشن، بہٕ دِمے ژےٚ زبردست علاج، ییٚمہِ سۭتۍ ژےٚ سپیشل آواز نیری تَتہِ۔ ژٕ وَن تیٚلہِ جلدی پَہم۔ ژٕ کر کٲم، نوٗن، بیٚیہِ مرژٕوانٛگن۔ مرژٕوانٛگن چھُوا گرِ؟ نیٖلۍ مرژٕوانٛگن۔ ہے، اَسہِ کریٛاہ ؤتھۍ وٕنہِ؟ ہے، غفار کاکٕنۍ وٲر چھِنا؟ اچھا۔ تَتھ چھِ اوترَے تازٕ تازٕ مرژٕوانٛگن ؤتھۍ مٕتۍ۔ تَمے منٛز اَن 15 مرژٕوانٛگن۔ کٔژ؟ 15۔ آ، تِم ترٛاوَکھ کَتھ منٛز؟ تٔتِس آبَس منٛز، ہا؟ بَس کَرَکھ نوٗنہٕ گَر گَر تَمہِ سۭتۍ۔ نوٗن ترٛٲوزِ سۭتۍ، نوٗن ترٛٲوزِ ژوٚرُے پَہَن۔ اَمہِ سۭتۍ گژھِ مےٚ پَتہٕ ہوٚٹ اَصٕل پٲٹھۍ ٹھیٖک؟ ہے، زبردست ہا، زبردست گژھِ ٹھیٖک۔ وۄنۍ اگر نہٕ ژےٚ باسے اَمہِ سۭتۍ گٔے ٹھیٖک، تیٚلہِ کٔرۍ زِ کٲم، لیپٹن چایہِ منٛز ترٛٲوزِ ڈِو۔ سُے چیٚزِ پَتہٕ۔ تَمہِ سۭتۍ حظ چھِ سُہ آواز نیران، اوہو، سٲری گژھن تَتہِ حٲران ییٚلہِ ژٕ پَگاہ آڈِشن دِکھ۔ ہے، بہٕ کَرٕ یِہوٚے طبابت یُتھ ژےٚ ووٚنُتھ۔ آ، یی کٔرۍزِ۔ ہینگ ہا گژھن تَتھ جایہِ گژھٕنۍ۔ ژےٚ کَتھ سانگَس چھےٚ پرٛٮ۪کٹِس کٔرمٕژ، ژٕ وَنتہٕ مےٚ؟ ہے، مےٚ چھِنہ ہوٚٹ وٕنکیٚنَس خراب، نَتہٕ بوزناوہا بہٕ۔ توتہِ بوزناو رَژھ کھنٛڈ، بہٕ تہِ وٕچھِ ہا نا ژےٚ کُس سانگ چھُے۔ بوزکھا تیٚلہِ؟ آ، اکھ رژھا۔ ژےٚ کیٛاہ ووٚنُتھ یہِ؟ آ، مےٚ چھِ کھٔٹِس صحیح پرابلم۔ وۄنۍ کرے بہٕ چٲنی طبابت۔ بہٕ ہسا گژھن ہینگ گژھٕنۍ تَتہِ جاے۔ بوٗز تھا؟ گژھِ نا گژھٕنۍ۔ چانہِ آوازِ۔ وعلیکم السلام۔ ٹھیٖک پٲٹھۍ؟ ژےٚ کیٛاہ کران دربارا ژور بہٕ تیار حظ؟ ہے، صُبحَس چھُنہ آڈِشن۔ اچھا۔ تَمِچ چھِ کَتھا باتھا۔ ژےٚ چھے آڈِشن؟ اَدٕ کیٛاہ؟ ہے، مےٚ تہِ چھُ صُبحَس، بہٕ اوسُس راتَس دۄہَس أتھۍ سۭتۍ۔ تیٲری ویٲری کِژھ چھو کٔرمٕژ؟ ہے، بوے ہا چھُ کَلہٕ، صُبحَس ہا گژھن ہینگ گژھٕنۍ تَتہِ سٲری۔ ہے، اعجاز صٲب، ژےٚ نا پرٛژھمَے نہٕ مےٚ۔ ژٕ کیٛاہ تیٲری؟ پرٛژھُن؟ مےٚ کیٛاہ چھُ پرٛژھُن؟ کیٛازِ؟ کالر تھوٚد تُلِتھ گژھٕ بہٕ توٚت۔ جج وِزِ مےٚ کیٛاہ کَرِ اورَے سلام۔ کیٛازِ؟ ہے، سُہ چھُ ڈیڈیا زبردست دوس۔ تٔری نا پانے فِکرِ صُبحَس تَتہِ۔ ہے، وۄنۍ کَرنٲیزِ مےٚ تہِ سفٲرِش کینٛہہ۔ ہے، وَلہ کینٛہہ نہ چھُنہٕ، وات ژٕ تور۔ گۄڈٕ نہ چھَنہٕ مےٚ ضوٚرَتھ کینٛہہ، ژٕ کٔرۍ زِ ہُے علاج بَس۔ چلو ٹھیٖک حظ چھُ، وۄنۍ تیٚلہِ کَرو آ، نیٖرِو تُہۍ۔ تیٲری تہٕ صُبحَس حظ چھُ بہٕ بیٚہمہٕ تیٖتِس کالَس، نیٖرِو تُہۍ۔ اَدٕ حظ، أسۍ نیرو۔ سُے علاج ووٚنمُت، أمِس گژھِ یہِ آواز رَژھ تہِ۔ ہو، لٲن کر لٔج۔ یَتھ ہا گوٚو گٲنٛٹہٕ مَر یارٕ یَتھ۔ اورٕ چھا نیران کانٛہہ؟ ہے، اورٕ ہسا آے نفر ٲدۍ، وُنہِ چھُ نیرٲنی۔ وُنہِ چھُنہ نیران؟ مےٚ لٔج ییٚتہِ بۄچھِ تہِ یورٕ۔ سیٖریل نمبر 1، پٔکِو، پٔکِو۔ Oh no! Hello. ہے، مےٚ چھِ آز آڈِشن حظ چھُ مےٚ آز مِلے صٲبَس۔ آ۔ سیٖریل نمبر 140۔ السلام علیکم۔ وعلیکم السلام۔ گوٚبُر، تۄہہِ کیٛاہ چھُو ناو؟ أسۍ حظ چھِ ناو شائستہ۔ کَتہِ پٮ۪ٹھ ہو؟ أسۍ حظ چھِ بارہمولہ پٮ۪ٹھ۔ اَسہِ چھُ گٮ۪ونُک شوق۔ اہن حظ، اَسہِ حظ اوس سٮ۪ٹھاہ شوق گٮ۪ونُک۔ اَمہِ برٛونٛہہ کُنہِ جایہِ آڈِشن دیُتمُت تۄہہِ؟ دۄن ترٛٮ۪ن میوٗزیشنَن پٮ۪ٹھ حظ دیُت اَسہِ۔ کٲشِر بٲتھ بوزناوکھا کِنہٕ ہِندیَس منٛز گٮ۪وَکھ کینٛہہ؟ ہِندیَس منٛز حظ گٮ۪وو۔ ہِندیَس منٛز ہا؟ اہن حظ۔ چلو۔ رٔٹِو مایِک تہٕ کٔرِو سٹارٹ۔ تیری میری میری تیری پریم کہانی۔ یوٗتاہ۔ کیٛازِ حظ؟ یہِ کیٛازِ چھِو گٮ۪وان تُہۍ؟ مےٚ حظ چھُ ریکارڈ۔ تۄہہِ ما چھُو نَٹہِ پھوٚل بیوٗٹھمُت ہَٹِس پٮ۪ٹھ؟ Oh no! نہ حظ، اَسہِ حظ اوس گرم تھوڑا سیُن تہٕ تَمی ما آسہِ کوٚرمُت ہوٚٹ خراب۔ نیکسٹ ٹایم ییٖزیو۔ کینٛہہ نہ حظ چھُنہٕ پَرواے، بہٕ ووتُس نیکسٹ ٹایم۔ کوٗشِش کٔرۍزیو جان پٲٹھۍ، نیٖرِو۔ Try next time, next time. گان تُج یِمو نَیو أزکہِ اَتھ۔ بِلکُل۔ أمِس اوس یہِ پَتہ بہٕ تہِ بَناوٕ الکا یاگنِک۔ یِم چھِ یوٗٹیوٗبَس پٮ۪ٹھ ریکارڈ اَکھ بوزان، صُبحَس چھِ گِٹار ہٮ۪تھ نیران۔ یِمَن چھُ باسان أسی چھِ خبر کیٛاہ۔ وۄنۍ یہِ نیکسٹ کنٹیسٹنٹ جلدی پَہن۔ السلام علیکم۔ وعلیکم السلام۔ تُہۍ کِتھ پٲٹھۍ یور آمٕتۍ؟ یِم چھا کُشتی کران ییٚتہِ؟ یہِ وَنہٕ بہٕ۔ ناو کیٛاہ چھُ ژےٚ گوٚبُر؟ مےٚ حظ ناو مُظفر۔ کَتہِ پٮ۪ٹھ؟ أسۍ حظ چھِ بانڈی پورہ روزان۔ کیٛاہ بوزناوَکھ ژٕ؟ بہٕ حظ بوزان غزل ہُنٛد شوق حظ چھُ مےٚ صحیح۔ کشمیٖری؟ مےٚ حظ چھُ برونٛہہ پٮ۪ٹھَے غزلن ہُنٛد شوق۔ کشمیٖری تہِ حظ گٮ۪وو۔ کشمیٖری؟ اہن حظ۔ اَدٕ گٮ۪و۔ کٔرِو مایِک، کٔرِو سٹارٹ۔ اکھیاں غم کی ندیاں ہیں، چھم چھم بہتی رہتی ہے، بے موت نہیں مرنا، کبھی پیار نہیں کرنا۔ شاباش۔ کٲشرِس سۭتۍ چھا ژےٚ لایق؟ اہن حظ، گٮ۪وو حظ، کٲشُر حظ چھُ پَنُن زبان، یہِ حظ گٮ۪وو، اَتھ کُن چھُ پٮ۪وان لول بَرُن۔ Very good. کٲشِر پٲٹھۍ ؤنِو۔ زُرُم نہٕ دوٗرٮ۪ر، خۄدا گواہ چھُم، کنٮ۪ن تہٕ بالن مےٚ پان چھووُم۔ زُرُم نہٕ دوٗرٮ۪ر، خۄدا گواہ چھُم، کنٮ۪ن تہٕ بالن مےٚ پان چھووُم۔ شاباش۔ ریاض روٗزِو تُہۍ کران، تۄہہِ چھو بڑٕ اصل مٔدٕر تہٕ میٖٹھ آواز۔ بہت شُکریہ۔ بیٹا، ژٕ گوٚکھ select. Thank you sir, thank you madam. میٖٹھ مُبارک چھُ۔ ریاض ٲسۍ اصل پٲٹھۍ کران گوٚبُر۔ یس، بہٕ گوس سِلیکٹ۔ مےٚ اوس سٮ۪ٹھاہ شوق اَمیُک۔ وۄنۍ وَنہٕ بہٕ گَرِکٮ۪ن خۄشخبری۔ آواز ٲسٕے بَڑٕ میٖٹھ أمِس۔ بِلکُل۔ نَتہٕ آیہِ أتھۍ پٮ۪ٹھ یورٕ چراغ بیگٕے ییٚتٮ۪ن۔ تِم ٲسۍ بیٚیہِ سُریش۔ السلام علیکم۔ وعلیکم السلام۔ ٹھیٖک چھُو؟ اَہَن حظ، ٹھیٖک۔ کَتہِ پٮ۪ٹھ ووتُو تُہۍ؟ أسۍ حظ آے اننت ناگ پٮ۪ٹھ۔ اننت ناگ پٮ۪ٹھ۔ اَہَن حظ۔ ناو کیٛاہ چھُے؟ فیصل حظ۔ تُہۍ کیٛاہ بوزنٲیِو؟ یہِ گاش نصیٖبَس چون محبت۔ کاش نصیٖبَس چون محبت، چون محبت ما آسہِ ہیم۔ گوٚبُر۔ دوران یتھ بہٕ زندگی۔ کاش نصیٖبَس چون محبت ما آسہِ ہے چھُنہٕ کہِ کاش نصیٖبَس چون محبت آسہِ ہے وٲران یِتھ پٲٹھۍ زندگی۔ کاش نصیٖبَس چون محبت، چون محبت ما آسہِ ہے۔ کیٛاہ چھُکھ ژٕ بار بار گٮ۪وان؟ ژٕ ما چھُکھ باتھ روٗمَس منٛز آسان گرِ گٮ۪وان؟ ہے، گٮ۪وان کیٛاہ چھُکھ؟ دَمَے پَتہٕ ریٚتہٕ۔ غلطی گٔے غلطی۔ تیٚلہِ کَتہِ آیَکھ یور؟ آسان باتھ روٗمَس منٛز گٮ۪وان، پَتہٕ یِوان یورٕ آڈِشَن دِنہِ۔ دانہٕ کَلہٕ ہیرا آمُت۔ کیٛاہ چھُس وَنان، ما آسہِ ہیم، ما آسہِ ہیم، ما آسہِ ہیم، کیٛاہ گوٚو؟ ہے، مَسا أنۍ گانٛد یَتھ۔ اَسہِ چھِ ذٔریعہٕ اوسمُت سبزی کٕنان، تَتی سبزی کٕنان، تٔتھۍ منٛز دِوان یہِ کرٛیکہٕ، سبزی، سبزی، یہِ چھُ سُے۔ آ، سُے انداز باسیو مےٚ۔ وعلیکم السلام۔ کَتہِ پٮ۪ٹھ چھِو آمٕتۍ؟ أسۍ حظ آے کۄلگامہِ پٮ۪ٹھ۔ کۄلگامہِ پٮ۪ٹھ؟ اَہَن حظ۔ کیٛاہ چھِو کَران؟ أسۍ حظ پَران۔ اچھا، آڈِشَن چھا دیُن؟ اَہَن حظ۔ کیٛاہ گیٚیِو حظ؟ أسۍ حظ گیٚوو نصرت فتح علی خان نہِ آوازِ منٛز۔ واہ۔ تُلِو وۄنۍ۔ کالی کالی زلفوں پہ پھندے نہ ڈالو، ہمیں زندہ رہنے دے اے حسن والو، کالی کالی زلفوں پہ پھندے نہ ڈالو۔ بس، بس گوٚبُر۔ تۄہہِ چھو واریاہ محنت کٔرمٕژ۔ اَہَن حظ، أسۍ حظ محنت روزِ گوٚبُر کران، تۄہہِ چھو واریاہ اصل آواز۔ ٹھیٖک حظ چھُ۔ تہٕ ژٕ کرکھ انشاءاللہ اصل مقام حٲصِل۔ ٹھیٖک حظ چھُ سر۔ ریاض روٗزِو ژٕ چھُکھ سِلیکٹ۔ Thank you. Select. مُبارک۔ سِلیکٹ گٔے أسۍ۔ آ، یَتھ کیٛاہ قدرا روٗز وۄنۍ یَتھ میوٗزکَس؟ کِہیٖنۍ نہٕ تَگان یِمَن، کیٛاہ کَرو؟ بیٛاکھ کانٛہہ؟ السلام علیکم۔ وعلیکم السلام۔ وعلیکم السلام۔ گوٚبُر، کیٛاہ چھُ ژےٚ ناو؟ مےٚ حظ ناو عمر۔ کَتہِ پٮ۪ٹھ چھُو؟ بہٕ حظ آوُس کنگن پٮ۪ٹھ۔ کنگن پٮ۪ٹھ۔ بیٹا، ژٕ چھُکھا کشمیٖریَس منٛز گٮ۪وان زیادٕ کِنہٕ ہِندیَس منٛز؟ میڈم، دۄنوٕنی منٛز حظ۔ دۄنوٕنی منٛز؟ اَہَن حظ۔ ہِندی سانٛگ بوزنٲیِو تُہۍ؟ آ، بہٕ حظ تُلِو مایِک۔ بوزنٲیِو ہِندی سانٛگ۔ کُنہِ جایہِ چھُ اَمہِ برٛونٛہہ ریہرسل کوٚرمُت؟ مےٚ حظ واریاہ آڈِشن دِتمٕتۍ، مگر سِلیکٹ نہٕ گوٚمُت کُنے جایہِ۔ کٔرِو سٹارٹ۔ آز گژھٕ بہٕ ضروٗر سِلیکٹ۔ کٔرِو بیٹا سٹارٹ۔ یگ چتُر نار، مایِک تھاو ہیوٚر کُن تام۔ یگ چتُر نار کر کے سنگار، میرے من میں دوار میں گھست جات۔ چتُر نار کر کے سنگار، میرے من کے دوار میں گھست جات۔ دم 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 برم برم برم۔ یگ چتُر نار کر کے سنگار، میرے من کے دوار یہ گھست جاوت۔ میڈم، کیسا لگا؟ بہت اچھا لگا۔ اب کشمیری میں ایک راجی بیگم کا سانگ سناؤ۔ راجی بیگم تو میری فیورٹ ہے میڈم۔ مشراوتھس جانان ژےٚ پتہٕ یاد۔ سوری میڈم، بھول گیا۔ وۄنۍ ژٕ ہیٚچھناو أمِس، أمِس کیٛاہ چھُ وَنُن۔ میڈم، ایک بار آپ گا کے سناؤ پھر میڈم۔ کٲشُر گٮ۪وُن یہِ۔ مشراوتھس جانان ژےٚ کر یاد پیٚمَے بہٕ۔ مشراوتھس جانان ژےٚ کر یاد پیٚمَے بہٕ۔ چھُکھ از وفا بیگانہٕ، ژےٚ کر یاد پیٚمَے بہٕ۔ مشراوتھس جانان۔ آیا گوٚبُر کانٛہہ اندازہ؟ سر، مےٚ حظ اوس تھوڑا ۂٹِس حظ پرابلم، تَوَے ہے، ژےٚ حظ ژٔٹِتھ نَسٕے اَتھ میوٗزِکَس۔ بہٕ حظ اَکہِ لَٹہِ حظ کَرٕ بہٕ ٹراے، اَکھ موقعہٕ دِیِو حظ مےٚ۔ نہ، یہِ چھےٚ زٕ موقعہٕ۔ اَکھ موقعہٕ حظ، مےٚ حظ چھِ واریاہ محنت کٔرمٕژ۔ چلو، اَکُے موقعہٕ یِیِو تُہۍ دِنہٕ۔ یِہوٚے گٮ۪و حظ بہٕ راج بنٛگلہٕ۔ یِہوٚے۔ مٔشرٲوتھس جانان ژےٚ پتہٕ یاد پٮ۪وان۔ بس، بس۔ سر، کیٛاہ چھُ کران ژٕ؟ یہِ کُس گٮ۪وُن گوٚو؟ سر، بہٕ حظ چھُس ریپ تہِ واریاہ اَصٕل گٮ۪وان۔ اے، کیٛاہ گٮ۪وکھ ژٕ؟ اے، میڈم، اَکھ موقعہٕ، اَکھ حظ۔ اے، نہ۔ مےٚ حظ چھِ واریاہ محنت کٔرمٕژ۔ مودی مودی سُنٛد کیٛاہ رَنہٕ، ژھیوٚن مےٚ روٚن مے سبز ہاکھ۔ آ، پرٛاگو وای دُشمن میٛانٮ۪ن، اَتھَے دِتہِ زورٕ زورٕ پھاکھ۔ ارے کاک، او مسٹر کاک، رمضان کاک، سُلہِ کاک، عٲدۍ کاک، اُلہٕ کاک، سُلہِ کاک، لَسہٕ کاک، رضا کاک، عٲدۍ کاک۔ ماہ کاک، کٔرِم کاک، غفار کاک، یِہُنٛد ناو گٔے مٔشتٕے، یِمَے رٲچھ نَے۔ بہٕ گوٚوُس حظ سِلیکٹ، وۄتھ۔ آ، تَپالہِ۔ اے، بہٕ حظ کرے واریاہ، کرے مےٚ محنت۔ آ، ژٕ روز کران محنت۔ بہٕ حظ دِمو پونٛسہٕ تہِ کینٛہہ۔ پونٛسہٕ چھِنہٕ، پونٛسہٕ۔ ہے، آز حظ چھُ سورُے پونٛسنٕے پٮ۪ٹھ، اگر حظ تُہۍ رٔٹِو تہٕ وَلہٕ۔ مےٚ چھُ سٮ۪ٹھاہ شوق گٮ۪وُن۔ نیرکھا کِنہٕ؟ ہے۔ سُلہٕ کاک، نَبہٕ کاک۔ عٲدۍ کاک وَنان، اَسہِ کیٛاہ عٲدۍ کاکَس کَرُن؟ وَتھ کاک، کٔرِم کاک تہٕ غفار کاکَس سۭتۍ چھِ أمِس شاید لَڑٲے گٔمٕژ۔ تی چھُم باسان۔ آ، تَوَے ہیوٚتُن نہٕ تِہُنٛد ناو۔ صحیح۔ نتہٕ چھِ یِم کاک أنۍ سٲری سُمبرٲیِتھ۔ پتہٕ چٮ۪مو گۄڈٕ۔ اہن حظ، ٹھیٖک۔ اہن حظ، خۄشکی کھٲج یِمو۔ السلام علیکم دوستو، امید چھُس کران تۄہہِ آسہِ سٲنۍ ویڈیو یِوان پسند۔ اگر تۄہہِ سٲنۍ ویڈیو پسند چھِ یِوان، سٲنۍ چینل کٔرزیو سبسکرائب، بیٚیہِ کٔرزیو پننٮ۪ن دوستن سۭتۍ شیئر۔ میڈم، چاے تہِ چیٚیہِ، بڑٕ تراوت پھِر۔ السلام علیکم سر۔ وعلیکم السلام۔ گوٚبُر، کتہِ چھُکھ روزان؟ بڈگامہِ سر۔ ناو کیٛاہ چھُے؟ اعجاز احمد۔ اچھا، نوٗر محمدُن لڑکہٕ۔ اہن حظ، بے شک۔ ہے، نوٗر محمد گوٚو مےٚ دِل جگرُک یار۔ تہٕ کیٛاہ گٮ۪وکھ ژٕ؟ بہٕ حظ گٮ۪وٕ کشمیٖری۔ گٮ۪و ژٕ، یہِ ژےٚ خۄش گژھِ گٮ۪و۔ Thank you, madam. ژےٚ لوگُتھ سۄرمہٕ ژانٛگٮ۪ن، مےٚ کوٚرتھم دِل وُبٲلی۔ ژےٚ چھی گیسو پریشان، مےٚ گٔے شامار۔ شاباش، شاباش گوٚبُر۔ واریاہ اصل گیوُتھ ژےٚ۔ Thank you, sir. آ، ژےٚ چھُے پنُن کوٚرُتھ ژےٚ اتھ منٛز ٹیلنٹ یوٗز تہٕ واریاہ اصل گوٚو۔ بہٕ حظ گوٚو ہِندی یَس منٛز اکھ سانگ۔ ہِندی ہا؟ ادٕ گٮ۪و۔ ہم کالے ہیں تو کیا ہوا، دل والے ہیں۔ کیا بات۔ ہم کالے ہیں تو کیا ہوا، دل والے ہیں۔ ہم تیرے، تیرے، تیرے چاہنے والے ہیں۔ ہم کالے ہیں تو کیا ہوا، دل والے ہیں۔ ہم کالے ہیں تو کیا ہوا، دل والے ہیں۔ ہم کالے ہیں تو کیا ہوا، دل والے ہیں۔ شاباش، واریاہ مٔدٕر آواز چھِ، بڑٕ مزٕ آو۔ Thank you, sir. تہٕ ژٕ چھُکھ سِلیکٹ گوٚبُر۔ Thank you. نوٗر محمد چھا ٹھیٖک؟ اہن حظ، ٹھیٖک۔ أمِس ؤنۍزِ سلام۔ ٹھیٖک۔ نیر گوٚبُر۔ مُبارک چھُ۔ اوے سا خۄش چھُکھا؟ ہے، بہٕ چھُس سٮ۪ٹھاہ خۄش، گرِکۍ تہِ چھِ خۄش سٮ۪ٹھاہ۔ او، مےٚ مَنوو تِتھ پٲٹھۍ خوشی، تِم ٹاس لگٲے اَسہِ۔ اچھا۔ یہِ چھُ صرف خۄش۔ میٲنۍ یار دوست تمام خۄش۔ اَسہِ حظ چھُ بمبے گژھُن، وۄنۍ۔ اچھا، بمبے گژھُن؟ آ، اَسہِ چھُ وۄنۍ تٔتی گٮ۪وُن۔ اچھا۔ آ، کَتھ، خبر ہُمۍ کیٛاہ کوٚر؟ کٔمۍ؟ تٔمۍ عمر صٲبن کیٛاہ کریٛاو؟ سُہ کَتہِ گژھِ ہے سِلیکٹ؟ کیٛازِ؟ تٔمِس ہا دیُت مےٚ سُہ ڈوز، سُہ اوس ووٚر شُر وَنان۔ کیٛازِ سر؟ اَسہِ وُنہِ میٛادٕ دَگ لَد ماما۔ تٔمِس کیٛاہ دیُتُتھ ژےٚ؟ تٔمِس ترٛوو مےٚ ڈِوَس سۭتۍ کیٛاہ، لیپٹن چاے۔ ہاے۔ تٔمِس آیہِ دَگ لَد ماما۔ نَتہٕ کیٛاہ؟ ہا کیٛاہ ٲے ہا؟ بہٕ پَتہٕ ژَلَے۔ نہ، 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 بہٕ حظ، یہِ کیٛاہ کَرِ؟ ہے، اعجاز، ژٕ کوٚرتھا مےٚ سۭتۍ دھوکہٕ؟ مےٚ دیُتُتھ یہِ دَوا، مےٚ بیوٗٹھ ہُٹُے۔ مےٚ ٲس نہٕ کَتھ تہِ کھسان اَتھ آڈِشنَس منٛز۔ وۄنۍ گوٚو دۄنوَے سِلیکٹ، بہٕ ژھُنُس ذلیٖل کٔرِتھ۔ ہے، یہِ ما کر عمرا، یہِ کیٛاہ، ژےٚ چھُ کران؟ لڑٲے نہ چھِنہٕ آسان کرٕنۍ۔ ہے، ژٕ وٕچھ، أمۍ کیٛاہ کوٚر دَگا مےٚ سۭتۍ۔ کیٛاہ کوٚرُن؟ ڈوز اوس نا مےٚ یہِ، أمۍ دیُت مےٚ سُہ دَوا، مےٚ بیوٗٹھ ہُٹُے، مےٚ ہیوٚک نہٕ آڈِشنٕے دِتھ۔ ہے، وۄتھن بوزن یور گام وٲلۍ۔ ہے، یِکوَٹَے بَتہٕ چھِ کھیوٚن۔ ہے، تُہۍ اگر نہٕ ژٕ، ہے، ترٛاو ژٕ مےٚ، ہے، ترٛاو ژٕ مےٚ، یہِ مارن بہٕ۔ یہِ کوٚر مےٚ سۭتۍ دَگا، یہِ نہ گژھِ نہٕ کٲنٛسہِ دھوکہٕ دیُن لایق روزُن، یہِ نہ نیر، نیر، نیر۔ بہٕ بُلاوٕ یہِ ہسا یور بمبے گژھِ ہا یہِ کِنہٕ أسۍ نیرِ نہٕ پانَس، گوٚو نہٕ سِلیکٹ۔ لڑٲے چھِنہ گژھان وۄنۍ کۄپٲرۍ تَوَے۔ اَسہِ چھُ توتہِ بمبے گژھُن۔ اَدٕ کیٛاہ؟ مےٚ دِ بابا بمبے گژھنہٕ، وۄتھ پانَس۔ أسۍ ہا نیرو۔ وۄتھ نیرو۔